تعالیٰ سۄن تہِ کوٚرا جمع، بہٕ چھُس تھاوان یہِ ژوٗرِ۔ یہِ کَتہِ تھاوو؟ تھاوہا کُلِس پٮ۪ٹھ، مگر اَتھ وٕچھ کانٛہہ تہِ پَتہٕ نِیَس۔ بہٕ وَنہٕ ژےٚ، کیٛاہ کَرو؟ کَتہِ تھاوو یہِ ژوٗرِ؟ ہو محمدِ، أسۍ کَرو کٲم اَکھ، أسۍ کھَنو دۄب، أسۍ تھاوو یہِ دۄبَس منٛز۔ تَتھ سَنہِ نہٕ کٕہٕنۍ۔ أسۍ کھَنو یَتھ دۄب، تٔتھی منٛز تھاوو یہِ۔ کٔرِو کٲم، کھٔنِو جلدی۔ شاباش، جلدی، جلدی کھٔنِو، یور ما یی کانٛہہ، جلدی کھٔنِو۔ تَلہٕ بہٕ وٕچھِ، یہِ کیٛاہ آواز یِوان۔ ہتو، یہِ کیٛاہ؟ یہِ چھُ رانٹس شاید۔ ہو علی محمدہ، کیٛاہ حظ، ژٕ کیٛاہ حظ مےٚ کَتھ کَران؟ خٲرٕے چھا، اَتھ منٛز کیٛاہ وٕچھے ژےٚ یوٗت؟ بہٕ چھَس بٔڑ رانٹس۔ ہتو مگا، یہِ چھِ رانٹس، أتھۍ تہ بٔڑ، وۄنۍ ژٔلِو، یہِ کھیٚیو نہ، ژٔلِو، ژٔلِو، ترٛٲیِو سۄن أتی، مگر ژٔلِو، وۄنۍ ژٔلِو، ترٛٲیِو سۄن أتی، ژٔلِو، ژٔلِو، لُکھ لٔمِو تیز۔ ہتو، اَسہِ پیوٚو سۄن أتی، وۄنۍ کیٛاہ کرو أسۍ؟ او، سۄنَس لگان نار، سۄن ہٮ۪کو بیٚیہِ تہِ لوٗٹِتھ، مگر وٕنکیٚنَس بچٲیِو پَنُن پان۔ پٔکِو ژٔلِو، ما بیٚہِو ییٚتہِ، نتہٕ یِیو پٔتۍ کِنۍ۔ پٔکِو ژٔلِو، لٔمِو ٹُکھ۔ کیٛاہ سا یہِ، السلام علیکم، خٲرٕے چھا؟ تۄہہِ کیٛاہ چھُ ٹُکھ لَمان؟ خٲرٕے چھا؟ ہو، کیٛاہ وَنَے بھاے، اَسہِ ہا لوٗٹے سۄن، اَسہِ دَپیو أسۍ تھاوو ژوٗرِ، أسۍ ہا گٔیے وۄنۍ جنٛگلَس منٛز، اَتہِ ٲس رانٹس، سُہ تہِ ہا بٔڑ بَلاے رانٹس۔ میٛٲنۍ کَتھ مان، گژھ وٕنکیٚنَس گَرٕ، نٮ۪برٕ مہٕ پھیر کِہیٖنۍ، نَتہٕ کھیٚیے ژےٚ تہِ، نیر اَژٕ اَندَر۔ یِم پاگل گٔمٕتۍ، یِمو تھوٚمُت سۄن تٔتی۔ ہو، بہٕ گژھٕ وٕنی تور، بہٕ اَنہٕ سورُے سۄن، پَتہٕ بَنہٕ بہٕ أمیٖر۔ ہتو، یہِ چھِ بٔڑ بَلاے رانٹس، مگر سۄن چھُ ہُہ کیٛاہ؟ بہٕ چھُس وَنان، یہِ سۄن کِتھ پٲٹھۍ نِمہٕ بہٕ وۄنۍ أمِس نِش؟ یِم اِنسان کوٚت گٔے؟ مےٚ چھِ واریاہ بۄچھِ لٔجمٕژ، بہٕ کیٛاہ کھٮ۪مہٕ وۄنۍ؟ مےٚ باسان، یَتھ صندوٗقَس منٛز ما آسہِ کینٛہہ کھٮ۪نہٕ چیٖز، بہٕ کھٮ۪مہٕ یہِ۔ بہٕ دِمَے نظر، اَتھ منٛز کیٛاہ چھُ یہِ، بہٕ کھٮ۪مہٕ۔ ہا، یہِ پاگل ہا کھٮ۪وان سۄن، بہٕ کیٛاہ کَرٕ بہٕ؟ بہٕ کِتھ پٲٹھۍ نِمہٕ بہٕ یہِ؟ آو، ایڈیا آو۔ یہِ شرٛپہِ نہٕ أمِس ییٚٹھِ منٛز کینٛہہ۔ بہٕ کَرٕ کٲم اَکھ، بہٕ گژھٕ أمِس ییٚٹھِ منٛز، بہٕ اَنہٕ أمِس سۄن واپَس۔ مگر کٲم چھِ، بہٕ چھُس وَنان، یہِ ییٚٹھِ منٛز کَپٲرۍ گژھٕ بہٕ أمِس؟ چھُنہ صلاح، بہٕ وَنہٕ پنٛنِس یارَس تہِ۔ آ، تٔمِس وَنہٕ بہٕ، أتی گژھِ یہِ کٲم۔ مگا، ہو مگا، ہو مگا، کَتہِ چھُکھ مگا؟ ہو مگا۔ یہِ کُس کرٛیکھ کران میٲنِس خانٛدرَس؟ وَلہٕ بہٕ وٕچھے۔ ہو لالچی اِنسان، یہِ کَتہِ ژےٚ ووٚن ما یور ٲسۍ زِ نہٕ یِوان کِہیٖنۍ؟ ییٚلہِ نہٕ ژٕ یور چھُکھ یِوان، اَسہِ چھِ لَڑٲے گژھان گَرِ۔ ژےٚ ووٚن نا میٲنِس خانٛدرَس ٲسۍ زِ نہٕ یِوان ژٕ کِہیٖنۍ؟ ہے فاتح، مےٚ چھِ کٲم مَگَس نِش، بہٕ دَرا أمِس پونٛسہٕ، مےٚ ٲسۍ أمِس پونٛسہٕ دِنۍ واپَس، تَلے أمِس کَرٕ کرٛیکھ۔ پونٛسہٕ دار آسان أکیٛاہ بَکرَس کرٛیکھ، ہے أتے بِہزِ أکیٛاہ بَکرَس کرٛیکھ۔ مگر یہِ چھُ فاروق آمُت، دَپان چھُ، بہٕ دارے ژےٚ پونٛسہٕ، رَٹھ پونٛسہٕ، یہِ چھُ نیٚبرٕ کَنہِ پیٛاران، دَپان چھُ، رَٹھ پونٛسہٕ مےٚ۔ پونٛسہٕ؟ کِتھۍ پونٛسہٕ؟ وَلہٕ بہٕ دِمے نظر توتہِ، بہٕ وٕچھٕ کیٛاہ چھُ وَنان۔ او مگا، کَتہِ اوسُکھ؟ کٲم ہا چھُ، ژٕ کَتہِ اوسُکھ؟ ہو، مےٚ چھِ پَے ژےٚ ٲسِتھ ژوٗر کَرٕنۍ کُنہِ جایہِ، وَن کیٛاہ چھُ کَرُن اَسہِ؟ ہو، جنٛگلَس منٛز چھُ صندوٗق، تَتھ منٛز چھُ سۄن بٔرِتھ۔ أسۍ کَرو کٲم، أسۍ گژھو توٗرۍ، أسۍ اَنو سُہ ڈَبہٕ گَرٕ۔ أسۍ ہا گژھو مالا مال۔ ہتا فاروقا، ژوٗرا ڈَگ وا، ییٚتہِ رانٛٹَس تہِ چھِ، یہِ چھِ واریاہ بٔڑ۔ ژٕ کوٚت وَنتھ بہٕ؟ ژےٚ ما چھِ آز مَرواوُن شوق؟ اَکھ گوٚو أمۍ آسہِ سۄن کھیوٚمُت۔ أسۍ کَرو کٲم اَکھ، أسۍ گژھو أمۍ سٕنٛدِ ییٚٹہِ منٛز، أسۍ اَنو سۄن نٮ۪بَر کٔڑِتھ۔ ژٕ ما پاگل گوٚمُت؟ ژٕ ہا چھُکھ لالچی بوٚڑ بار۔ أسۍ کیٛاہ گژھو أمۍ سٕنٛدِ ییٚٹہِ منٛز؟ یا کھیٚیہِ اَسہِ پَتہ مَرو أسۍ۔ ہو ما ہےٚ ژٕ ٹٮ۪نشَن، مےٚ چھِ آیڈیا سوٗنٛچمُت۔ پَکھ ژٕ مےٚ سۭتۍ، أسۍ ہا گژھو أمِس نِش۔ پَکھ ژٕ مےٚ سۭتۍ، وَلہٕ وَتھ۔ ہے رانٛٹسٕے، اگر دَم چھی نے، تَلہ اَسہِ کھےٚ، بہٕ وٕچھِ ژٕ کۭتیاہ دَم چھی۔ ہو بے وقوف اِنسانا، ژےٚ چھے نا پَے بہٕ کُس بَلاے چھَس؟ ہو بہٕ کَرے اَپٲرۍ یِم۔ وَل، اگر ژےٚ یوٗت شوق چھُے، ژٕ کھٮ۪مَتھ بہٕ۔ ہو فاروق صٲب، ژےٚ نار لَگُن، ہو آز آ مٲرِتھ، ہو آز آ مٲرِتھ، أسۍ ہا گٔے ختم، ہو أسۍ کیٛاہ کَرو، ہو فاروق ژوٗرا لالچی آے۔ بہٕ حظ گوٚژھا خۄش ژٕ وۄنۍ، مٲدۍ أسۍ، اَسہِ کُس کَڑِ نٮ۪بَر وۄنۍ؟ وۄنۍ کیٛاہ کَرو أسۍ؟ سُہ لالچی آ۔ ہتو مگر مےٚ دِژ معٲفی، مےٚ چھِنہٕ یہِ آیڈیا کِہیٖنۍ، أسۍ کِتھ پٲٹھۍ نیرو نٮ۪بر ییٚتہِ۔ مگر ہُہ کُن ترٛاو نظر، سۄن ڈیٖر رَچھِ والا، اَتھ ہسا وَٹو یہِ سۄن۔ ہتو لالچہِ، ژےٚ چھےٚ وٕنہِ سۄنُک تَماہ؟ یہِ سونٛچ تہٕ أسۍ کِتھ پٲٹھۍ نیرو نٮ۪بر وۄنۍ؟ نَتہٕ مَرو ییٚتی أسۍ، وۄنۍ سونٛچ تہٕ کینٛہہ۔ ژٕ چھُکھ دۄہَے پھساوان مےٚ، مےٚ پھیران مےٚ کیٛازِ مٲنۍ زنانہِ ہٕنٛز کَتھ۔ أمِس کیٛازِ لوٚگ یوٗت ٹایم؟ تہٕ بہٕ دِمَن نیٚبرٕ نظر، یہِ کوٚت گوٚو؟ ہا، یہِ نہ چھُیی نہٕ ییٚتہِ۔ مےٚ باسان، یہِ ما آسہِ أمۍ نیوٗمُت پانَس سۭتۍ أمۍ لالچہِ نفرَن، یہِ آسٮ۪م پھسرومُت کُنہِ جایہِ۔ ژٔلِو ہو، رانٛٹَس چھِ آمٕژ، ژٔلِو ہو، ژٔلِو ہو، رانٛٹَس چھِ آمٕژ۔ اَکھ مِنٹ حظ، یُکُن وٕچھ حظ، خٲرٕے چھا، تۄہہِ کیٛازِ ٹُکھ لَمان؟ ہے بیٚنہِ، جنٛگلَس منٛز ٲسۍ رانٛٹَس آمٕتۍ، تٔمۍ ہا کھیٚیہِ مےٚ تھی زٕ نفر۔ سۄ چھِ واریاہ بٔڑ، میون کَتھ مانَکھ، گَرٕ گژھ، بیٚیہِ گژھِ نہٕ پھیر یَپٲرۍ کِہیٖنۍ۔ تَلہ بہٕ دِمَے نظر، مےٚ باسان یِم آسَن پھسرومُت أمۍ لالچِیَن۔ ہتا خۄدایا، کیٛاہ چھِ بٔڑ بَلاے رانٛٹَس۔ وۄنۍ کیٛاہ کَرٕ بہٕ؟ وۄنۍ کِتھ پٲٹھۍ بَچاوٕ بہٕ پَنُن خانٛدار؟ بہٕ کَرے کٲم اَکھ، بہٕ گژھٕ گَرٕ، بہٕ اَنہٕ تورٕ میٚژِلۍ بٲتَل۔ ہے رانٛٹسی، اگر ژےٚ دَم چھُے، ژٕ کھےٚ مےٚ۔ آز چھُ مَزٕ دار دۄہ، مےٚ چھُ اورَے یِوان خلق مےٚ کھیٚیِو۔ وَل چٲنۍ تَمنا کَرٕ بہٕ پوٗرٕ۔ ہتا یور آے بیٛاکھ کُس تام، یہِ کُس ہیوٗ؟ ہتے خۄدایا، یہِ چھُکھ ژٕ، ژٕ کیٛازِ بچاونی؟ مےٚ دِزِ معٲفی، بہٕ پھسان چھُس پننٮ۪ن کتھن منٛز، مےٚ دِزِ معٲفی، یہِ چھِ دۄہے لالچی۔ مےٚ پھسنووُس بہٕ لالچس منٛز، مےٚ دِزِ معٲفی خۄداے۔ ما ہا ٹٮ۪نشن، مےٚ أنۍ میٚژِلۍ بٲتل سۭتۍ، أسۍ ہا کرو کٲم، أسۍ ہا ترٛاوو یہِ میٚژِلۍ بٲتل أمِس یٔڈ منٛز، أمِس ہا گژھِ یٔڈ خراب، پتہٕ کرِ یہِ اُلٹی، پتہٕ نیرو أسۍ نٮ۪بر۔ ہتا ترٛاو ژٕ أمِس میٚژِلۍ یٔڈ منٛز۔ مےٚ کیٛاہ لوٚگ یہِ یٔڈ گژھنہِ؟ مےٚ کیٛازِ باسان مےٚ یہِ اُلٹی؟ خبر خٲر چھا، مےٚ کیٛاہ گوٚو یہِ یٔڈ؟ فاتح، مےٚ باسان یہِ لوٚگ اُلٹی کرنہِ۔ أسۍ روزو تیار، أسۍ نیرو وۄنۍ ہیوٚر۔ ہو گۄڈٕ تُلو سۄن سۭتۍ۔ ہو لالچی اِنسانا، ژےٚ توٚرُے نہٕ مےٚ سمجھ کِہیٖنۍ۔ روز اَسہِ تیار، نتہٕ روزکھ ییٚتی۔ ہتو نا، بہٕ اَنے گۄڈٕ سۄن۔ مگر أسۍ ہا بچے، مگر یہِ لالچی ہا بیوٗٹھٕے أتی۔ ہاے، تِم کوٚت گٔے؟ تِم ما گٔے نٮ۪بر؟ اُلٹی کرتہٕ بیٚیہِ بہٕ تہِ ہا گژھٕ نٮ۪بر۔ او، بہٕ پھسان پننہِ لالچہِ۔ مےٚ چھِ پھیران، مےٚ کیٛازِ گٔے لالٕچ؟ بیٚیہِ کرتہٕ اُلٹی، او، مہربٲنی کٔرِتھ۔ او، لالٕچ چھِ بُری بات، او۔ مےٚ بچٲیِو۔